خاطر شو اسی یوس شام پات یت شو چالن آز شو تہ رزلٹ باقی یم زن ز درسگاہ شے سوئر بج پ شام تام چالن تمن ہن چھ نی کی شو تم یم اس تقریبا بالغ بچ شے یت درسگاہ مس بارن ایشو تہند رزلٹ تو گوڈنت چھ ایم خاطر اس ذمہ داری یم اس دیون شے محترم عرفان صاحب شے مولوی صاحب شے یم گسن کھڑا تو اس دمو انشاءاللہ تمن انعام یمو ات مز امتیازی پوزیشن حاصل چھ کرمز گوڈنیک طالب علم چھ اسہ محترم عاجم بشیر یم تھرڈ پوزیشن چھ ات ایگزامس مز نمز عاجم بشیر تمن بونٹ کن تمن پنن انعام سیکنڈ پوزیشن اسہ بیاکھ طالب علم مرتضیٰ عزیز یمو اسہ سیکنڈ پوزیشن حاصل کرمژ فسٹ پوزیشن اسہ انشاء اللہ اس تمن پہ واریاہ نظر کہ سون روشن مستقبل سہ گو کہ جانسار بادام تمن بونٹ کن جانسار یوسف بادام تمو فسٹ پوزیشن نمز واریاہ محنتی طالب علم سون اللہ تعالیٰ کرن یمن علمس برکت یہنز عمر تہ برکت یم صبح ست بجے تمہ سات آسو شنگتھی آسان یل یم حفظ کرنے شیرپور واتن ریاض صاحب مدنی یس نش یو اس اس فسٹ سیکنڈ تھرڈ اور امہ علاوہ یم یمن مدرس پرناون شی یس اس حق درسگاہ تت اس گلزار صاحب تمن پرناون بڑین یم زن بچی تتہ اگر تم بوٹ کن تمن شاید آز کتھام کم پیمز تم چھ حاضر کی تو تہند برادری بوٹ کن اشفاق صاحب تم نم تہند خطر انعام یس اس یت مسجد اندر اکھ بچی بچین ہند درسگاہ چلاون ژور بجے پہ کہ سہ اس عروبہ بشیر بشیر احمد تہند والد صاحب یتس تمن بوٹ کن تم رٹن تہند انعام اس ات ست سن تذکر مولوی صاحب اس کر کہ الحمد للہ یت گامس یہ شرف کہ ونکس مختلف مساجدن اندر تر خطبائی کرام یم زن جمہوک فریض انجام دیوان تو بیس اکھ حافظ تہ محترم بلال صاحب یم گسن کھڑا یمن تہ اس حوصلہ افزائی خاطر یتس کی تھومت تو اللہ تعالیٰ کرن یمن تہ حفاظت بلال احمد بٹ صاحب السلفی اور تم پتن چھو بنا چیز تہ بونٹ کن یس یمن یتس پرناون چھو تو تہ کرو سانہ خاطر دعا ات مز سدیو تہ ساری انشاء اللہ یہ کاروان پکناو بونٹ اس گسو ات مز انشاء اللہ کامیاب تو اس تہ چھو چلو جزاک اللہ خیر تو اس محترم یم اس واریاہن جائن پرناون اس خطیب عرفان صاحب یم اس ہمسائے گامک حسن پور روزن حافظ محمد عرفان سلفی اللہ تعالیٰ کرن یہندس علمس ست ست یہند عمل تہ برکت یہند عمر تہ برکت مشتاق صاحب محترم عبدالعزیز صاحب یین بونٹ کن اور تم دن اس محترم ویری صاحبس اس سہ تحفہ تھومت یس نہ شاید یہند لائبریری مز موجود اس کی تو وتھو تہ یہ سہ تحفہ اس نہ لائبریری مز ون موجود اس کی دیو تہ یمن یت مز بیس اس یت مسجد امام صاحب محترم نصیر صاحب تم ان بونٹ کن اور تم رٹن یتس تحفہ یم اس ہوتھ مسجد امام محترم خان صاحب تم ان بونٹ کن تو اگر تم موجود سات ست
بیاکھ اینام اَسہِ تھوٚمُت یُس اَسہِ چھُ نصیٖر صٲب دۄہَس آوٕرۍ آسان اور ظُہر تہٕ اَثر چھِ اَسہِ محترم عبدالعزیٖز وگے صٲب یَتھ پَرناوان یِمَن برونٛٹھ کُن یِم رٔٹِن یہِ اِنشاء اللہ یُس اَسہِ یہِ باقٕے رِزَلٹ آسہِ ہُمَن بَچَن ہُنٛد تَمہِ ساتَن بُلاوہو تُہۍ بیٚیہِ اللہ تعالیٰ کٔرِن سٲنۍ یہِ خدمت قبوٗل پنٛنہِ دربار اللہ تعالیٰ ہَس منٛگو کہِ رب العالمیٖن کٔرِن اَسہِ سانٮ۪ن بٮ۪مارَن شِفا سٲنۍ یہِ خدمت کٔرِن قبوٗل سٲنۍ بَچہِ بَنٲیِن سانہِ خٲطرٕ صدقہٕ جاریہ اللہ تعالیٰ کٔرِن اَسہِ پانہٕ ؤنۍ اِتحاد و اِتفاق اللہ تعالیٰ بَچٲیِن اَسہِ تکبُر تہٕ گُمنٛڈ نِش رب العالمیٖن کٔرِن سٲرٕے سٲنۍ خدمت قبوٗل یۄس أسۍ کَران چھِ اللہ تعالیٰ ہَس منٛگو رِیاہ نِش بَچاو تکبُر نِش بَچاو گُمنٛڈ نِش بَچاو اللہ تعالیٰ کٔرِن سانٮ۪ن علمایہِ کِرامَن تہِ حِفاظت یِہٕنٛز خدمت تہِ کٔرِن قبوٗل اللہ تعالیٰ کٔرِن ویٖری صٲبَس تہِ حِفاظت اللہ تعالیٰ کٔرِن یِہٕنٛدٮ۪ن بَچَن ہٕنٛز تہِ حِفاظت رب العالمیٖنَس منٛگو کہِ یِم تہِ دیٖنٕچ خدمت چھِ کَران اللہ تعالیٰ ہَس کَرو زارٕ پار کہِ تِہٕنٛز خدمت کٔر قبوٗل رب العالمیٖنہ یِمو یوٚت تشریٖف اوٚن ییٚمِس یُس حاجت آسہِ سُہ کٔرۍزٮ۪س عطا یۄس پریشٲنی آسہِ سۄ کٔرۍزٮ۪س دوٗر یاسِر صٲبَس پٮ۪ٹھ پیٚیہِ نظر کہِ یِمَن چھِ والدہ بٮ۪مار واریاہ کال ہٮ۪تھ اللہ تعالیٰ کٔرِن تٔمِس تہِ شِفایہِ کٲمِل عطا شِفایہِ عٲجِل کٔرِس عطا اَمہِ وَرٲے یُس نہٕ مےٚ یاد چھُ یُس نہٕ اَسہِ نظرَن تَل چھُ أسۍ چھِ رۄبَس زارٕ پار کَران یُس علی مُمبِ ذاتہِ صدوٗر چھُ رب العالمیٖنہ ژٕے چھُکھ سانٮ۪ن دِلَن ہٕنٛدۍ حال زانان ییٚمِس یُس جٲیِز حاجت تٔمِس کَر تہِ عطا رب العالمیٖنہ سارنٕے ہِنٛز پریشٲنی کَر دوٗر سارنٕے ہِنٛدۍ غم کَر دوٗر رب العالمیٖنہ منٛگان چھی کہِ ییٚلہِ اَسہِ نِکھ تیٚلہِ نِز اَسہِ با ایمان ٲخری کلام گوٚژھ سانہِ زبٲنۍ پٮ۪ٹھ یِہوٚے آسُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ أسۍ دِمو وۄنۍ اذانِ عشاء تہٕ اَمہِ پَتہٕ پَرو اِنشاء اللہ أسۍ نٮ۪ماز پَتہٕ نیرو أسۍ